پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ انصاف تہٕ آزٲدی ہٕنٛدِس دعوادار دُنیاہس تہٕ خاص طور مغربی مُلکن پزِ بوزُن کہِ کٲشُر عوام چھُ أزِچ عیٖد تہِ بھارتی غٲصبیت تہٕ جبرس تل مناونس پٮ۪ٹھ مجبوٗر۔ ہرگاہ پٔتمٮ۪ن 75 ؤرین ہٕنٛدِس جٲری قبضس تل یہِ 150مِم عیٖد چھِ، مگر امہِ باوجوٗد روٗد یہِ کٲشُر عوام پننہِ جہدِ مسلسل تہٕ قۄربٲنیو سۭتۍ واضح کران تہٕ گوٲہی تہِ دِوان کہِ تٔمِس مُشرک سامراج سٕنٛدِس جبری قبضس تل روزو نہٕ أسۍ کینٛہہ۔ أسۍ کرو نہٕ اتھ پٮ۪ٹھ روزنس پٮ۪ٹھ قناعت، یُس عملاً خۄدا بیزار تہٕ اسلام دُشمن چھُ، تہٕ ییٚمہِ دُشمنی ہُنٛد افسوسناک تہٕ قٲبلِ مذمت مُظٲہرٕ یہِ غٲصِب سامراج مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز بالخصوٗص تہٕ بھارتس اندر مُسلمانن خلاف ورتاونہٕ آمژن سٲزشن تحت کران چھُ۔ غٲصِب بھارتٕکۍ طرفہٕ آیہِ کٲشرِس عوامس یہِ عیٖد پٔنٛدۍ کرنٕچ کوٗشش کرنہٕ۔ تلٲشی، گرفتٲری، تشدد، جبر تہٕ معصوم نوجوانن ہُنٛد خوٗن کرنُک وحشیانہٕ عمل روٗد آز تہِ جٲری۔ دوٚیمٮ۪ن لفظن منٛز ونو کہِ یتھ عیٖدِ قۄربانس پٮ۪ٹھ تہِ چھُ کٲشُر عوام عملاً پننیو ہر رنگہٕ قۄربٲنیو سۭتۍ پننِس دیٖنس تہٕ حصوٗلِ آزٲدی ہٕنٛدِس موقفس پٮ۪ٹھ آسنُک مُظٲہرٕ جٲری تھٲوِتھ غٲصِب بھارتس پٮ۪ٹھ واضح کران کہِ سون یزتھ، سون وقار تہٕ سربُلندی چھِ رۄب سٕنٛدِس رضاہس منٛز، تہٕ أسۍ ہٮ۪کو نہٕ کُنہِ تہِ صوٗرتہٕ بُت پرستن ہٕنٛزِ غُلٲمی پٮ۪ٹھ آمادٕ سپدِتھ۔ تہٕ قانوٗنِ فطرتُک یِہوٚے پٲغام ہٮ۪تھ ٲسۍ حضرت ابراہیم علیہ الصلوۃ والسلام بحیثیت پیغمبر تہٕ وتہٕ ہاوٕکۍ یتھ دُنیاہس آمٕتۍ سوزنہٕ۔ تِہنٛدِس سۄنتس پٮ۪ٹھ پکنہٕ کِنۍ ہرگاہ آز کٲشُر برہمنی جبر تہٕ اذیتُک شکار چھُ، مگر دٮ۪ماغُک تسکیٖن تہٕ دِلُک تسلی چھُ أمِس کٲشرِس گوٲہی دِوان کہِ ٲخٕر چھُ انشاءاللہ تُہنٛزٕے کامیٲبی۔ کٲشرِس چھِ یژھ تہٕ پژھ امہِ کتھِ ہٕنٛز کہِ قۄربٲنی ہٕنٛدِس فلسفس تہٕ شہیدن ہٕنٛدِس مِشنس پٮ۪ٹھ قٲیِم روٗزِتھ پرٛاوو أسۍ ضروٗر سُہ حقیٖقی عیٖد، ییٚلہِ ییٚمہِ ریاستہٕ پٮ۪ٹھٕ برہمن سامراج سُنٛد یہِ جبری قبضہٕ ختم گژھِ۔